مگر ییٚتہِ چھُ بدل چیٖز، ییٚمۍ ریش تھوٚو نہ بنیو سُہ مولوی صٲب اَسہِ نِش چھُنا، ییٚمۍ ٹوٗب دِ سُہ بنیو مولوی صٲب. بعض لُکھ چھِنہٕ تۄہہِ چھا پاے ریش کیازِ تھاوان وجہ، تِم چھِ دَپان مولوی صٲب اَسہِ چھُنہٕ اَتا یَتھ یاد، أسۍ تھاوہو ریش. مسجِد منٛز ییٚلہِ گژھان تَتہِ چھِ لُکھ دِوان دَکہٕ دَپان کھس نٮ۪مازِ، أمِس ما چھُ اَتا یاتٕے یاد. یہِ چھُ دَپان بہٕ چھُس پَتہٕ لُکَن مولوی باسان. اَسہِ نِش چھُ فی کانٛہہ سُہ مولوی ییٚمِس ٹوٗب چھُ، فی کانٛہہ سُہ مولوی ییٚمِس ریش چھُ. حالانٛکہِ ریش چھِنہٕ صرف مولوی یَس تھاوُن کینٛہہ، ٹوٗب چھَنہٕ صرف مولوی سٕنٛز کٲم، یہِ چھِ ہر فرد سٕنٛز کٲم. یہِ زَن ووٚنُم اَسہِ چھِ ییٚمۍ تہِ ٹوٗب تھوٚو، ییٚمۍ تہِ کٔمِزار لوگ یَزار تھوٚن ہیوٚر، یہِ بَنیو اَسہِ نِش مُفتی، اَسہِ نِش بَنیو یہِ مولوی. لُکھ تہِ چھِ اَندادُن مَسلہٕ پِرٛژھان، وۄنۍ چھِ أڑی ریشَن تِم آسان یِمن نہٕ کانٛہہ مسلہٕ پاے آسہِ، پَتہٕ چھِ تِم لُکن وَنان نہ اَسہِ چھَنہٕ پاے، أسۍ چھِنہٕ عٲلِم. اَڑٮ۪ن چھِ گال گژھان ہے بہٕ کیازِ وَنہٕ أمِس مےٚ چھَنہٕ پایی، سُہ تہِ چھُ دِوان اَندادُن جواب، ہُتہِ چھُ کران اَندادُن عمل. نبی صٲب فرمو آخر زمانس منٛز پرٛژھن لُکھ مسٲیِل غٲر عٲلمن گُمراہن، تِم آسن پانہٕ تہِ گُمراہ، لُکن تہِ کیاہ کَرن.